ربن نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم، بناوُن تسُنٛد تابعدار یا رب۔ صراطِ مستقیمس کُن پھِرُم دِل، کرُم شٲمِل بنے کوکار یا رب۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور، وشفاء لما في الصدور وهدى ورحمة للمؤمنين. قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون. وقال النبي صلى الله عليه وسلم: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين. وقال عليه الصلاة والسلام: القرآن حجة لك أو عليك. وقال عليه الصلاة والسلام: الصيام والقرآن يشفعان للعبد يوم القيامة. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من ضلع الدين وقهر الرجال. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن۔ جب تک نہ ہو تیرے زمین پہ نزول کتاب، جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، گرہ کشا ہے نہ رادی نہ صاحب کشاف۔ واجب الاحترام ناظم ضلع جمعیت اہل حدیث ضلع اسلام آباد، صدر تحصیل جمعیت اہل حدیث تحصیل سری گفوارہ، اساتذہ کرام، طلباء کرام و طالبات، والدین محترم اور واجب الاحترام سامعین محترم و مکرم۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن بے شمار حمد و ثنا تہٕ حمد و تعریف۔ درود سلام ٲسِن کائنات کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ مجلس اندر أسۍ وٕنکیٚنس چھِ تشریف تھٲوِتھ، یتھ نسبت چھِ قرآن پاکس سۭتۍ۔ قرآن پاک چھُ پانے ونان پننِس ادبس تہٕ احترامس متعلق، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ یِم گوٚبٕرۍ چھِ دٔچھِنۍ تہٕ کھووُرۍ۔ حافظ صٲب، تُہۍ تھٲیِو گوٚبٕرۍ تشریف، یِم بیٚہناوُکھ پتھر حض۔ قرآن مجید چھُ اَسہِ پانے ونان، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ ییٚلہِ قرآن مجید آسہِ پرنہٕ یِوان، تمہِ ساتہٕ گژھِ قرآن مجید پرنہٕ وِزِ خاموشی اختیار کرٕنۍ اور توجہ سان گژھِ قرآن مجید یُن بوزنہٕ۔ اللہ تعالیٰ چھُ بیان کران، تیٚلے چھُ ممکن، تیٚلہِ کرِ تۄہہِ پٮ۪ٹھ رحم ذاتِ پاکِ حضرت اللہ جل شانہ۔ کٲفرن ہٕنٛز خصلت کٔر اللہ تعالیٰ ہن سورہ حامیم سجدس اندر بیان۔ وقال الذين كفروا لا تسمعوا لهذا القرآن والغوا فيه لعلكم تغلبون۔ یِم کافر ٲسۍ ونان، ییٚمہِ ساتہٕ یہِ قرآن مجید اوس پرنہٕ یِوان، قرآن مجید اوس بوزناونہٕ یِوان، تِم ٲسۍ ونان، لا تسمعوا لهذا القرآن، یہِ قرآن مجید مہ بوٗزِو، والغوا فيه، ییٚمہِ ساتہٕ یہِ پرنہٕ آسہِ یِوان، تَمہِ ساتہٕ لٲگِو شورٕ گُل، لعلكم تغلبون، شاید کہِ تُہی یِیِو غٲلب۔ اور شیطان چھُ مداخلت کران یِمن مجلسن اندر تہِ۔ سُہ چھُ بچن، بچین، والدینن، ذمہ دارن ہُنٛد توجہ بیٚیِس طرفس کُن مبذول کران اور اجر و ثواب نِش چھُ اکھ پارٹیسپینٹ، شریک حضرات یِم آسن، تِمن اندر چھِ اکثر گژھان اجر و ثواب نِش محروم۔ کیازِ اللہ تعالیٰ چھُنہٕ قرآن مقدس بوزناونہٕ وِزِ، ہیٚچھناونہٕ وِزِ، پرناونہٕ وِزِ شورٕ گُل پسند کران کینٛہہ، بلکہِ چھُ امہِ ساتہٕ خاموشی ہُنٛد حکم قرآن پاک پانے کران۔ یتھ قرآنس سۭتۍ أسۍ از پنُن وابستگی چھِ یژھان پیش کرٕنۍ یتھ مجلس منٛز، یہِ قرآن پاک چھُ پانس متعلق پانے کران بیان۔ یا ایھا الناس، اے لوکو، قد جاءتکم موعظۃ من ربکم، اے لوکو، بتحقیق آیہِ تۄہہِ کُن اللہ تعالیٰ سٕنٛدِ طرفہٕ نصیحت۔ گوٚبرا ژھۄپا، او گوٚبرا، ژھۄپ کٔرِتھ بِہِو۔ یِمن تھٲیِو حض حِس۔ قرآن مجید چھُ پانے کران بیان، قد جاءتکم موعظۃ من ربکم، بتحقیق آو تۄہہِ کُن سُہ کلام یتھ اندر نصیحت چھِ۔ امیُک مطلب گوٚو، اگر نصیحت چھِ کرٕنۍ معاشرس، اگر نصیحت چھِ کرٕنۍ فردس، اگر نصیحت چھِ کرٕنۍ مستوراتن، اگر نصیحت چھِ کرٕنۍ مردن، اگر پنٕنۍ سوسائٹی چھِ انٕنۍ ناصحانہ کردارس کُن، امہِ خٲطرٕ چھُ اللہ تعالیٰ فرماوان، نصیحت خٲطرٕ کوٚر مےٚ کلام نازل یتھ ناو چھُ القرآن۔ نصیحت خٲطرٕ تہِ چھُ تۄہہِ نِش کتاب موجود، یتھ قرآن مقدس تُہۍ معروفن تہٕ مشہورن چھُو ناو لبان۔ یُتُے یوت نہٕ کینٛہہ، رب فرماوان، وَهُدًى وَرَحْمَةً لِّلْمُؤْمِنِينَ۔ اگر بد ہدایت چھِ ہدایتس کُن انُن، امہِ خٲطرٕ تہِ چھِ کٲفی تُہنٛدِ خٲطرٕ قرآن پاک۔ اگر تۄہہِ معاشرٕ چھُ سُدھارُن، اگر تۄہہِ گمراہ انسان چھُ آن دی ٹریک انُن، امہِ خٲطرٕ ہتہٕ تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہن کلام کوٚرمُت نازل، سُہ گوٚو الکتاب القرآن۔ یُتُے یوت نہٕ کینٛہہ، وَرَحْمَةٌ لِّلْمُؤْمِنِينَ۔ اگر مومنن چھِ پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛز رحمت مطلوب، اگر مومن چھِ یژھان اسہِ گوٚژھ اللہ تعالیٰ دُنیاہس اندر تہِ رحمت سۭتۍ کرُن مالا مال، آخرتس اندر تہِ کرُن رحمت سۭتۍ مالا مال، امہِ خٲطرٕ تہِ چھُ قرآن مقدسس سۭتۍ رشتہٕ جوڑُن مضبوط تہٕ مستحکم۔ یہِ کوٗتاہ اہم سرمایہِ چھُ۔ قل، فرمٲیہُکھ اے نبی صلی اللہ علیہ وسلم، بفضل اللہ وبرحمتہ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ بیٚیہِ تسٕنٛدِ رحمت سۭتۍ۔ رب فرماوان، یہِ قرآن، یہِ چھُ میون فضل، یہِ قرآن، یہِ چھِ میٲنۍ رحمت۔ تۄہہِ کیٛاہ پزِ کرُن اتھ نعمتس تام؟ ییٚلہِ تۄہہِ اللہ تعالیٰ ہن یہِ قرآن مقدس دیُت، از چھِ میٲنۍ بچی حافظہ، از چھُ سون گوٚبُر حافظ، اللہ تعالیٰ کٔرِن یِہنٛدِس حفظس پننہِ دربارٕ برکت۔ ییٚمہِ تمام علاقہٕ خٲطرٕ بنٲیِن یہِ باعث اجر و ثواب، ییٚمہِ تمام علاقہٕ خٲطرٕ بنٲیِن یہِ باعث نفع۔ اللہ تعالیٰ کٔرِن اتھ اندر یِمو تہِ قلمے، قدمے، سخنے، درہمے، چاہے اساتذہ کرام، چاہے منیجمنٹ چھِ، چاہے ییٚتیُک عام مسلمان چھُ، یِمو تہِ اتھ اندر مختلف پیراین اندر چھِ معاونت کٔرمٕژ، تِمن سارنٕے ہٕنٛز معاونت کٔرِن پننہِ دربار قبول۔ امیُک اجر و ثواب کٔرِنکھ عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، یہِ قرآن چھُ تیوٗتاہ عظیم کلام تہٕ عظیم کتاب۔ قل بفضل اللہ وبرحمتہ، فرمٲیہُکھ أمِس اللہ تعالیٰ سُنٛد یہِ فضل وٕچھنہٕ پتہٕ، أمۍ سٕنٛز یہِ رحمت وٕچھنہٕ پتہٕ، فبذلک فلیفرحوا، یہِ چھِ تِژھ عظیم نعمت، اتھ پٮ۪ٹھ پزِ برملا أکِس مسلمانس کرُن خوشی ہُنٛد اظہار۔ سُہ کیٛاہ گوٚو خوشی ہُنٛد اظہار؟ أمِس پزِ اطمینان قلب تھاوُن، میانہِ خٲطرٕ چھُ اللہ تعالیٰ ہن رحمتُک دروازٕ کھولمُت، فضلُک دروازٕ کھولمُت، کرمُک دروازٕ کھولمُت، کامیٲبی ہُنٛد دروازٕ کھولمُت، کامرٲنی ہُنٛد دروازٕ کھولمُت۔ کیٛازِ؟ مےٚ کوٚر اللہ تعالیٰ ہن قرآن مجیدُک علم عطا، قرآن مجیدٕچ رحمت عطا، قرآن مجیدُک ہدایت عطا۔ اوے اوس بار بار فرماوان حضرت علی، سٲری پٔرِو رضی اللہ تعالیٰ، یُس پِتُر برادر، یُس زامتُر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس یہِ عظمت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو خیبرٕکۍ دۄہ، فرموکھ پگاہ دِمو أسۍ تٔمۍ سٕنٛدِس اتھس اندر جنڈٕ، یُس محبت کرن پروردگارس سۭتۍ، یُس محبت کرن با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پگاہ صُبحس دِمو أسۍ تٔمۍ سٕنٛدِس اتھس اندر فتح یٲبی ہُنٛد جنڈٕ، ییٚمِس سۭتۍ محبت کرن پروردگار، ییٚمِس سۭتۍ محبت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری صحابہ کرام روٗدۍ بے قرار رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ سعادت گٔژھ مےٚ عطا گژھٕنۍ، یہِ سعادت گٔژھ مےٚ نصیٖبس اندر آسٕنۍ، یہِ خوش قسمتی گٔژھ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ عطا سپدٕنۍ۔ پگاہ گوٚژھ میٲنِسٕے اتھس اندر جنڈٕ گاڑُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ونن وٲلۍ چھُ ووٚنمُت ای، سعادت بدور بازو نیست، تا نبخشد خدای بخشنده۔ یہِ سعادت چھےٚ نرو ہٕنٛدیو دورو حٲصِل گژھان، یہِ سعادت چھِ حٲصِل گژھان ییٚمِس مہربان چھُ گژھان ذاتِ پاکہِ حضرت اللہ۔ کٔرِن سانٮ۪ن گوٚبرن تہِ قرآنِ مجیدُک علم عطا، سانٮ۪ن کورٮ۪ن تہِ قرآنِ مجیدُک علم عطا۔ پھٲلٲیِن اللہ تعالیٰ سٲرسٕے معاشرس۔ دِلس اندر علمِ قرآن۔ آمین یا رب العالمین۔ صبحس ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم تشریف فرما سپٕدۍ، تِمو فرمو، "أين علي بن أبي طالب؟" کتہِ چھُ حضرت علی رضی اللہ تعالیٰ عنہ؟ عرض آو کرنہٕ، أمِس حض چھُ أچھ تکلیف، أمِس حض چھُ اوٚش وسان أکِس أچھ۔ فرموکھ، یہِ أنۍہوٗن اسہِ نزدیٖک۔ پنُن لعابِ دہن، پنُن لعلِ مبارک کوٚر پننہِ دہانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے لعابِ مبارک، یِہوٚے لعلِ مبارک چھِ ملان أچھ حضرت علی رضی اللہ تعالیٰ عنہس۔ زن تہِ اوس نہٕ تکلیفٕے زانٛہہ حضرت علی رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، اللہ اکبر۔ ییٚمِس متعلق ناو دِتھ فرموکھ، "وعلي في الجنة"، حضرت علی چھُ جنتی، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ فرماوان پننٮ۪ن اشعارن اندر، دپان، "رضينا قسمة الجبار فينا، لنا علم وللجهال مال۔" دپان، بہٕ چھُس رٲضۍ اللہ تعالیٰ سٕنٛدِس تقسیٖمس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ، اللہ تعالیٰ سٕنٛدِس بٲگراونس پٮ۪ٹھ۔ بہٕ چھُس رٲضۍ یہِ میانہِ خٲطرٕ یُس پروردگارن، میانہِ خٲطرٕ کیٛاہ یُس پروردگارن؟ دوٚپُن، "لنا علم وللجهال مال۔" مےٚ دیُت علمِ قرآن، مےٚ دیُت علمِ حدیث، مےٚ دیُت علمِ شرعیہ پروردگارن۔ یہِ مال ہیٚکہِ جٲہلس تہِ ٲسِتھ، یہِ مال ہیٚکہِ کٲفرس تہِ ٲسِتھ، یہِ مال ہیٚکہِ ملحدس تہِ ٲسِتھ، یہِ مال ہیٚکہِ ظٲلمس تہِ ٲسِتھ، یہِ مال ہیٚکہِ بے دیٖنس تہِ ٲسِتھ، مگر علمِ قرآن ہیٚکہِ نہٕ ٲسِتھ جٲہلس کینٛہہ، علمِ قرآن ہیٚکہِ نہٕ ٲسِتھ ملحدس کینٛہہ، نافرمانس کینٛہہ۔ یہِ علم چھُ تٔمِس دِوان پروردگار، ییٚمِس مہربان چھُ گژھان ذاتِ پاکِ حضرت اللہ جل شانہ۔ امہِ علمہٕ سۭتۍ کیٛاہ میلہِ؟ فرماوان، "فإن المال يفنى عن قريب وإن العلم باق لا يزال۔" مال چھُ فنا گژھن وول، مال چھُ ملیا میٹ گژھن وول، مال چھُ ختم گژھن وول، مگر باقی روزن وول چھُ علمِ قرآن، علمِ شرعیہ، علمِ حدیث۔ بہٕ مرٕ، مرنہٕ پتہٕ تہِ تھایہِ مےٚ ثواب جٲری۔ کمیُک؟ محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، "إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة۔" انسان ییٚلہِ مرن، مسلمان ییٚلہِ مرن، عمل چھِ گژھان منقطع۔ یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ نماز پٔرِتھ، یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ روزٕ تھٲیِتھ، یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ زکوٰۃ دِتھ، یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ تلاوت کٔرِتھ، یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ صدقات و خیرات کٔرِتھ، یہِ ہیٚکہِ نہٕ مرنہٕ پتہٕ عبادت کٔرِتھ۔ مگر فرماوان، ترٛےٚ عملہٕ چھِ مرنہٕ پتہٕ تہِ فٲیدٕ واتناوان أکِس خۄش قسمتس۔ تتھ منٛز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛیٚیو چیٖزو منٛز دۄن ہُنٛد تعلق، بلکہِ ترٛٮ۪شوٕنی ہُنٛد تعلق چھُ یتھ مجلسہِ۔ فرمو گۄڈٕنیُک، "من صدقة جارية"، یہِ تہِ أمۍ پننہِ زندگی اندر آسہِ صدقہ جاریہ کوٚرمُت۔ از چھُ وِدی کٮ۪ن مسلمانن بہتریٖن موقعہٕ، ؤلِو پننہِ خٲطرٕ تھٲیِو صدقة جاریہ۔ یہِ درسگاہ کٔرِہُن آباد پننہِ مالہٕ سۭتۍ، پننہِ دینارٕ سۭتۍ، پننہِ درہم سۭتۍ۔ ڈیکوریشنس 1.5 لچھ، کوکا کولاہس 2 لچھ، ہش کانٹس تہٕ نۄش کانٹس واریاہ خرچاونہٕ یِوان۔ مگر اگر یژھان چھُکھ مےٚ گوٚژھ یہِ مال روزُن زندٕ، مےٚ گوٚژھ یہِ مال روزُن باقی، فرماوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ زندگی اندر کٔرزِ صدقہ جاریہ پیش۔ درسگاہ بنٲوزِ، درسگاہس دِزِ لایبریری، درسگاہس منٛز أنزِ مصحف، درسگاہس منٛز أنزِ قرآن، درسگاہس منٛز أنزِ بخاری، مسلم، ترمذی، ابو داؤد۔ یُس یہِ قرآن مجید پرناوان آسہِ، تٔمۍ سُنٛد تھٲیزِ خیال۔ یُس یہِ درسگاہ چلاوان آسہِ، تِہُنٛد تھٲیزِ خیال۔ تِمن بٔنزِ ہیلپنگ ہینڈ، تِمن بٔنزِ مُمِد مددگار۔ رٮ۪تس تھٲیزِ پنُن شیڈول بنٲیِتھ۔ 500 گوٚو میون، 1000 گوٚو میون، 2000 گوٚو میون۔ لا يكلف الله نفسا إلا وسعها۔ یوٗتاہ طاقت آسہِ دیُتمُت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، تھٲیِو صدقہ جاریہ۔ یتھ نہٕ کٲنٛسہِ خیال آسہِ، مرنہٕ پتہٕ یی مےٚ بڑٕ ماز بکار، کٹہٕ ماز بکار، مرنہٕ پتہٕ یی مےٚ لیٚدٕر بکار، بٲدیان بکار، مرنہٕ پتہٕ یی مےٚ فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز بکار۔ یِم چیٖز چھِ سٲری رسمس پٮ۪ٹھ دلالت کران۔ اگر یژھان چھُکھ مےٚ گوٚژھ مرنہٕ پتہٕ اللہ تعالیٰ تھاوُن اجر و ثواب جٲری، پننہِ زندگی اندر تھاو صدقہ جاریہ۔ یُتُے یوت نہٕ کینٛہہ، او علم ینتفع بہ، علم آسٮ۪تھ پتھ کُن ترٛوومُت، ییٚمہِ علمہٕ سۭتۍ لُکن آسہِ فٲیدٕ میوٗلمُت۔ سُہ کیٛاہ گوٚو؟ حیا میوٗلمُت، عبادت میوٗلمُت، عقیدٕ صحیح میوٗلمُت، أمِس آسہِ اخلاق میوٗلمُت، أمِس آسہِ شرم میوٗلمُت، أمِس آسہِ پردٕچ اہمیت تٔرمٕژ فکرِ، أمِس آسہِ نمازِ ہٕنٛز اہمیت تٔرمٕژ فکرِ، أمِس آسہِ اخلاقٕچ قدر و منزلت گٔمٕژ عطا، یہِ آسہِ بنیومُت کائناتس اندر ہاوُن لایق تہٕ باوُن لایق، أمِس نِش آسہِ حیا، أمِس نِش آسہِ عظمت کردار۔ یہِ علم آسٮ۪تھ ژےٚ دُنیاہس اندر بٲگرومُت، امہِ علمہٕ خٲطرٕ آسٮ۪تھ ژےٚ سنز تہٕ سامان کوٚرمُت دُنیاہس اندر۔ ترٛیٚیِم فرمووُکھ، او ولد صالح، او ولد صالح یدعو لہ، ییٚتہِ کوٚر میانہِ بچی حفظ، اللہ تعالیٰ تھٲوِنس یہِ حفظ پننِس سیٖنس اندر محفوظ۔ آمین یا رب العالمین۔ ییٚمِس میٲنِس گوٚبرس سان ییٚتہِ میوٗل أمۍ سٕنٛدِس مٲلِس عزت و وقار۔ یہِ چھُ معموٗلی دستار بندی، بظٲہِر چھُ یہِ معموٗلی کپڑ غز، مگر ییٚتہِ تہِ کۭژاہ آسہِ شادمٲنی تہٕ خوشی گٔمٕژ أمِس خوش قسمت مٲلِس کہِ کورِ تھوو میون عزت تہٕ وقار از بحال۔ اللہ تعالیٰ کٔرِن سارنٕے کورِ مالٮ۪ن پردٕ پوشی، سارنٕے کورٮ۪ن پردٕ پوشی، سارنٕے گوٚبرٕ مالٮ۪ن پردٕ پوشی۔ آمین۔ مگر ییٚمۍ پنُن بچہِ آسہِ اتھ فیلڈس اندر ترٛوومُت، ییٚمۍ پننِس بچس آسہِ اتھ فیلڈس اندر پنُن پان کوٚرمُت معاون و مددگار پیش، ییٚمۍ أمِس حوصلہ افزٲیی آسہِ کٔرمٕژ، اللہ اکبر، یُس أمِس یِیہِ قیامتس اندر تاج تھاونہٕ کلس پٮ۪ٹھ، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پٮ۪ٹھ گژھِ رشک۔ یہِ دستار بندی گٔے عام، تتھ پٮ۪ٹھ گژھِ رشک۔ یُس أمِس مٲلِس، اللہ اکبر، ییٚمۍ مٲلۍ پنُن بچہِ آسہِ ترٛوومُت فی سبیل اللہ، ییٚمۍ مٲلۍ پنُن بچہِ آسہِ ترٛوومُت اللہ تعالیٰ سٕنٛدِ وتہِ اندر قرآن پرنہٕ خٲطرٕ، حدیث پرنہٕ خٲطرٕ، دین پرنہٕ خٲطرٕ، شریعت زاننہٕ خٲطرٕ، یس أمِس تاج یی تھاونہٕ کلس پٮ۪ٹھ، اللہ اکبر، رشک کرن انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ اتہِ چھُ محدثین کرام کران بیان، رشکہٕ نِش چھُ مراد خوشی تہٕ مسرت گژھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ یہِ کُس سا چھُ؟ یہِ ہسا چھُ محمد اکبر، یہِ ہسا چھُ عبدالرحمان، یہِ ہسا چھُ عبدالقدوس، یہِ ہسا چھُ عبدالوہاب۔ أمِس کیازِ آو یہِ تاج تھاونہٕ کلس پٮ۪ٹھ؟ یُس چمکوُن تاج، یُس عزتُک ضامن، یُس احترامُک ضامن، أمِس کیازِ آو یہِ تاج تھاونہٕ؟ وننہٕ یی، أمۍ چھِ پننِس بچس سۄ وتھ ترٲومٕژ، یتھ وتہِ اندر أمۍ علمِ قرآن چھُ حٲصِل کوٚرمُت، علمِ حدیث چھُ حٲصِل کوٚرمُت، علمِ دین چھُ حٲصِل کوٚرمُت۔ مسلمانو، رب فرماوان، یہِ چھِ تِژھ عظیٖم نعمت، فبذلك فليفرحوا هو خير مما يجمعون۔ تۄہہِ پزِ دِلہٕ سان اطمینان حٲصِل کرُن، یہِ کینٛژھا مےٚ ربن کوٚر عطا، یہِ چھُ تمہِ ساروے کھۄتہٕ افضل۔ یہِ کینٛژھا مےٚ گرِ چھِ بینک بیلنس، 10 لچھ چھا، 20 لچھ چھا، 50 لچھ چھا، کرور چھا، 2 کرور چھا، رب سٕنٛز کتاب دپان، 2 کرورو کھۄتہٕ افضل، 3 کرورو کھۄتہٕ افضل، شاپنگ کمپلیکس کھۄتہٕ افضل، بلڈنگ کھۄتہٕ افضل، ڈبل سٹوری چھا، سنگل سٹوری چھا، بینک بیلنس کھۄتہٕ افضل، باغاتو کھۄتہٕ افضل، زمین جائیداد کھۄتہٕ افضل، یہِ کینٛژھا ژےٚ جمع چھُے، تمہِ کھۄتہٕ افضل چھُ اگر ژےٚ علمِ قرآن کوٚرُے ربن عطا، اگر ژےٚ علمِ دین کوٚرُے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ عطا۔ اوے اوس حضرت علی فرماوان، فرماوان اوس، فإن المال يفنى عن قريب وإن العلم باق لا يزال۔ مال چھُ ختم گژھن وول، باقی روزن وول چھُ علمِ دین، علمِ قرآن، علمِ شرعیہ، علمِ حدیث۔ ییٚمِس یہِ آسہِ، تٔمِس چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یہِ قبرِ منٛز یی، یہِ علمِ قرآن وول دفن کرنہٕ۔ اللہ اکبر۔ ژٕ تہِ تہٕ بہٕ تہِ، سٲری یِن دفن کرنہٕ۔ سارنٕے گژھِ پرٛژھ گٲر قبرِ منٛز۔ یی نا؟ سارنٕے گژھِ پرٛژھ گٲر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابن ماجہ کتاب السنہ کہِ حوالہٕ، أمِس علمہٕ وٲلِس ییٚلہِ سوال یی کرنہٕ، اوے گژھِ پرُن، لڑٲے نہٕ کینٛہہ، جھگڑٕ نہٕ کینٛہہ، فتنہٕ نہٕ کینٛہہ۔ فساد نہٕ کینٛہہ، بحث نہٕ کینٛہہ، مناظرٕ نہٕ کینٛہہ، أکِس اکھ حُکمِ کُفر نہٕ کینٛہہ، تذلیل نہٕ کینٛہہ، تحقیٖر نہٕ کینٛہہ، تنقیٖد نہٕ کینٛہہ، تنقیٖص نہٕ کینٛہہ، أکِس اکھ زاگُن نہٕ کینٛہہ۔ نہ یتھ پٮ۪ٹھ زاگُن، نہ یِمو چشمو زاگُن، نہ ییٚمہِ زیٚوِ زاگُن، نہ ییٚمہِ اتھٕ زاگُن۔ مسلمان گوٚو نہٕ ریشہِ سۭتی یوت، مسلمان گوٚو نہٕ نمازو سۭتی یوت، مسلمان گوٚو نہٕ روزدٲری سۭتی یوت، مسلمان گوٚو نہٕ صدقہٕ خیرات کرنہٕ سۭتی یوت۔ ییٚلہِ عرض آو کرنہٕ، "أي المسلم أفضل"، مسلمانو منٛز کُس چھُ تھوٚد تہٕ بوٚڑ؟ تتہِ کُس آو وننہٕ؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو مسلمانو منٛز کُس چھُ تھوٚد تہٕ بوٚڑ؟ کُس مسلمان چھُ اپریشیبل؟ کُس مسلمان چھُ قابل وقار؟ کُس مسلمان چھُ قابل عزت؟ کُس مسلمان چھُ قابل احترام؟ کُس مسلمان چھُ عند اللہ ایکسپٹنس ییٚمِس، عند الرسول صلی اللہ علیہ وسلم ایکسپٹنس ییٚمِس، عند الاسلام ییٚمِس ایکسپٹنس، سُہ کُس مسلمان؟ فرمووُکھ، ؤلِو بہٕ وَنہو مسلمان کُس گوٚو۔ المسلم من سلم المسلمون من لسانه ويده۔ مسلمان گوٚو سُہ یُس ییٚمہِ زیٚوِ سۭتۍ تہٕ ییٚمہِ اَتھٕ سۭتۍ بیٚیِس مسلمانس کیٛاہ آسہِ بخشان؟ سلامتی۔ بیٚیِس مسلمانس گژھِ نہٕ زاگُن، تنقید ٲسۍزیو نہٕ کران کینٛہہ، تحقیٖر ٲسۍزیو نہٕ کران کینٛہہ۔ فرمووُکھ، مسلمان چھُ پننہِ زیٚوِ سۭتۍ تہِ بیٚیِس مسلمان بٲیِس سلامتی ہُنٛد پیغام دِوان، اَتھٕ سۭتۍ تہِ بیٚیِس مسلمانس کیٛاہ دِوان؟ سلامتی ہُنٛد پیغام۔ سارنٕے مسلمانن چھُ مرُن اور سارنٕے مسلمانن گژھن قبرِ منٛز سوال۔ سوال چھُو تۄہہِ پتہ، بہٕ زیٹھراو نہٕ کینٛہہ۔ ییٚلہِ یہِ سوالن دی جواب، اسہِ تہِ تھٲیِن جواب دِنہٕ والٮ۪ن منٛز پروردگار۔ آمین۔ أمِس کرن یِم فرشتہٕ ژوٗرِم سوال، یُس نہ ترٛٮ۪ن سوالن دی جواب۔ فیقولان لہ، یِم ونن أمِس جواب دِنہٕ وٲلِس، وما یدریک، ژےٚ کتہِ پتہ ترٛٮ۪ن سوالن ہُنٛد جواب؟ یہِ کیٛاہ ونہِ؟ مےٚ پوٚرُکھ قبرِ پٮ۪ٹھ ویل لکل ہمزۃ لمزۃ، یا مےٚ پوٚرُکھ ژوٗرِمہِ دۄہہِ میانہِ حافظ، تِمو پوٚر قرآن، تی ونیا؟ یہِ ونہِ، قرأت کتاب اللہ فآمنت بہ وصدقت۔ بہٕ اوسُس دُنیاہس اندر قرآن پرن وول، مےٚ اوس قرآن مجیدس پٮ۪ٹھ ایمان، مےٚ اوس قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ تصدیق۔ ییٚمۍ ییٚتہِ آسہِ قرآن پوٚرمُت، تٔمِس گژھِ قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ ییٚمۍ نہٕ قرآن آسہِ پوٚرمُت، أمِس تہِ کرن یِمے ترٛےٚ سوال۔ یہِ وَنہِ پرٛٮ۪تھ کُنہِ سوالس، ہا ہا لا ادری، ہا ہا لا ادری، ہا ہا لا ادری۔ معنی گوٚو، ہاے افسوس، ہاے افسوس، مےٚ چھَنہٕ پتہٕے من ربک، مےٚ چھَنہٕ پتہٕے وما دینک، مےٚ چھَنہٕ پتہٕے ما هذا الرجل الذي بعث فیکم۔ أمِس وَنن فرشتہٕ واپس، دپنس، ہیو خسارٕ زدہ، ہیو نقصان زدہ، ہیو تاوان زدہ، ہیو عذابس منٛز گرفتار گژھن والیا، لا دریت ولا تلیت، ژےٚ کتہِ پھوری سوالاتن جواب؟ نہ چھُتھ ژےٚ ہیٚچھمُتُے تہٕ نہ چھُتھ پوٚرمُتُے، نہ چھُتھ ہیٚچھمُتُے تہٕ۔ وِدِ کِس مسلمانس، ویٖرِ کِس مسلمانس، سِرغفور کِس مسلمانس، ہیڈگامہِ کِس مسلمانس، ڈارخن کِس مسلمانس، سارنٕے مسلمانن چھِ یہِ درسگاہ دِوان وٕنکیٚنس میسیج، یہِ درسگاہ کران وٕنکیٚنس اپیل، دپان چھُکھ، یُتھ نہٕ قبرِ ہُنٛد منزل گژھی، اللہ بچٲیِن مُشکل۔ اگر قبرِ ہُنٛد منزل چھے کرٕنۍ سہل تہٕ آسان، تیٚلہِ چھُ ییٚتہِ ہیٚچھُن صُبحن تہٕ شامن۔ ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ تیٚلہِ چھُ ییٚتہِ ہیٚچھُن۔ کیٛاہ چھُ یہِ ہیٚچھُن؟ يس والقرآن الحكيم إنك لمن المرسلين على صراط مستقيم تنزيل العزيز الرحيم۔ مگر ژےٚ کیٛاہ کوٚرُتھ قرآنِ پاکس سۭتۍ؟ یہِ چھُ علامہ اقبال گِلہٕ کران قومس۔ تیٚلہِ اوس برِ صغیر ہند پاک یکجا۔ دپان چھُس بہٕ ونے، ببند صوفی و ملا سری، کہ از حیات حکمت قرآن نگیری، بہ آیاتش ترا کار جز این نیست، کہ از یاسین او آسان بمیری۔ علامہ اقبال چھُ دپان، ژےٚ کتہِ تُلی تھوٚد پروردگار؟ پتھر پیمتہِ مسلمانہ، لژھِ گٔمتہِ مسلمانہ، کمزور مسلمانہ، پسپا گٔمتہِ مسلمانہ، نوتوان مسلمانہ، ژےٚ کِتھ پٲٹھۍ تُلی تھوٚد پروردگار؟ پروردگار، یتھ جماعتس کر قدر و منزلت عطا۔ پروردگار، مسلمانن کر قدر و منزلت عطا۔ پروردگار، اسلامس کر عزت و وقار عطا، مسلمانن کر عزت و وقار عطا۔ آمین یا رب العالمین۔ علامہ اقبال چھُ دپان، ژےٚ کِتھ پٲٹھۍ تُلی تھوٚد تھوٚد پروردگار، بہ بندِ صوفی و ملا ٲسی، ژٕ چھُکھ وُنہِ تہِ مولوی سٕنٛدِس تہٕ صوٗفۍ سٕنٛدِس قٲدس منٛز گرفتار۔ تٔمۍ دوٚپُے، ژٕ کتہِ ہیٚککھ اتھ سمندرس اندر وۄٹھ لٲیِتھ؟ ژٕ کتہِ ہیٚککھ قرآن پٔرِتھ؟ قرآن چھُے پانے ونان، دپان چھُے، ول ول، بہٕ ونے پنُن تعارف پانے۔ رۄب چھُے فرماوان، ول بہٕ ونے قرآن مجیدُک تعارف پانے۔ ولقد یسرنا القرآن للذکر فہل من مدکر۔ رۄب چھُے فرماوان، مےٚ کوٚر آسان یہِ قرآن پاک نصیحت خٲطرٕ نازل۔ چھا کانٛہہ یُس نصیحت حٲصِل کرِ؟ قرآن حفظ کرُن چھُ سہل، قرآن یاد کرُن چھُ سہل، قرآن ہیٚچھُن چھُ سہل، مگر مفتی چھُ یِوان، مولوی چھُ یِوان، دپان چھُے، نہ نہ، ژٕ ہیٚککھ نہٕ قرآن پٔرِتھ۔ شٮ۪ن کلانہٕ ہیٚککھ باغ کٔرِتھ، کٹٲے کٔرِتھ، گُڑٲے کٔرِتھ، ژٕ ہیٚککھ نٔے نٔے ورایٹی وۄپدٲیِتھ۔ کتہِ؟ پننٮ۪ن باغن منٛز۔ مگر 40 وُہرِس تہِ آسہِ نہٕ پتہٕ الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ نہ آسہِ أمِس پتہ ہاس کیٛاہ چھُ مخرج، نہ آسہِ أمِس پتہ ہمزس کیٛاہ چھُ مخرج، نہ آسہِ أمِس پتہ باہس کیٛاہ چھُ مخرج، نہ آسہِ أمِس پتہ تاہس کیٛاہ چھُ مخرج، نہ آسہِ أمِس پتہ ثاہس کیٛاہ چھُ مخرج۔ یہِ آسہِ وُنہِ تہِ پران، أمِس آسہِ نہٕ پتہ ایاک نعبد چھا کِنہٕ ایاک نعبد، أمِس آسہِ نہٕ پتہ۔ یہِ آسہِ وُنہِ تہِ پران مسجدن اندر، ییٚلہِ یہِ بانگ آسہِ پران، یہِ آسہِ وُنہِ تہِ پران اشہدُ، اشہدُ۔ أمِس آسہِ نہٕ پتہ اشہدُ چھا کِنہٕ اشہدُ۔ ییٚلہِ یہِ بانگ آسہِ پران، أمۍ سُنٛد مخرج آسہِ غلط، أمۍ سُنٛد طریٖقہٕ آسہِ غلط، أمِس آسہِ نہٕ وُنہِ تگان پرنُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ماجہِ آسہٕ برونٛٹھ کۄچھِ منٛز للناوان پننِس بچس۔ کیٛاہ ٲسٕس ونان؟ اللہ، اللہ۔ تِم آسہٕ ونان، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ مگر آز چھنہٕ یہِ لوری کینٛہہ۔ ییٚلہِ برونٛٹھ ٲس ماجہِ للناوان، تِم آسہٕ توتہِ أمِس بچس فِکرے تاران، کتھس؟ کۄچھِ منٛزٕے۔ دپان ٲسِس، وَلہٕ ہیٚچھناووتھ، لا الہ الا اللہ، لا الہ الا اللہ، بسم اللہ، بسم اللہ، بسم اللہ۔ آز چھِ لوری تہِ بدل، آز چھُ معاشرٕ تہِ بدل، آز چھُ گام تہِ بدل، آز چھُ قصبہٕ تہِ بدل، آز چھُ گرٕ تہِ بدل، آز چھِ سورُے بدلیومُت اور قرآن پاکس سۭتۍ چھُ رشتہٕ گوٚمُت کمزور۔ یِمن درسگاہن بٔرِو لول، یِمن استادن بٔرِو لول، یِمن بچن بٔرِو لول، یِمن ٲسِو حوصلہٕ افزٲیی خٲطرٕ ہفتہٕ پتہٕ ہفتہٕ گامٕکۍ زِٹھۍ، گامٕکۍ بُزرگ کانٛہہ نتہٕ کانٛہہ چیٖز تحفتن پیش کران۔ اکہِ دۄہ ٲسِکھ اکھ میوٗٹھ چیٖزا پیش کران، بیٚیہِ دۄہ ٲسِکھ بیٛاکھ میوٗٹھ چیٖزا پیش کران۔ یِتھ پٲٹھۍ پنُن بچہٕ انگلش میڈیم سوزنس اندر چھُکھ، صُبحن تہِ تٔمِس چاکلیٹ دِوان، شامن تہِ تٔمِس چاکلیٹ دِوان، صُبحن تہِ تٔمِس 20 رۄپیہِ، 30 رۄپیہِ، 50 رۄپیہِ جیب خرچہٕ دِوان، شامن تہِ تٔمِس لیز تہٕ کُرکُرے دِوان۔ پنُن بچہٕ کرُن ایڈمٹ درسگاہس اندر، پیٚیِن لیز دیُن، پیٚیِن کُرکُرے دیُن، پیٚیِن چاکلیٹ دیُن، پیٚیِن أمِس رٮ۪تس سۭتۍ یُن۔ یہِ سۭتۍ یُن تہِ بنایہِ چانہِ خٲطرٕ باعثِ نجات ذاتِ پاکہِ حضرت اللہ۔ ژٕ آسکھ گوٚمُت أمِس A for apple, B for bat, C for cat پرناونہٕ خٲطرٕ 2 رٮ۪تن گوٚمُت سکوٗل أمِس سۭتۍ، یا آسٮ۪تھ ژٕ أمۍ سٕنٛدِ خٲطرٕ وین کٔرمٕژ الگ بُک، یتھ 1700 رۄپیہِ چھِ رٮ۪تس پٮ۪وان دِنۍ، 1300 رۄپیہِ چھِ رٮ۪تس پٮ۪وان دِنۍ، مگر یتھ درسگاہس اندر یہِ چانہِ خٲطرٕ بنہِ ہے صدقۃ جاریہ، چانہِ خٲطرٕ بنہِ ہے أو ولد صالح يدعو له۔ یہِ آسہِ ژےٚ اولادِ صالح پتھ کُن ترٛوومُت، چانہِ مرنہٕ پتہٕ، میانہِ مرنہٕ پتہٕ، ییٚلہِ یہِ بچہِ کرِ ہے دعا، رب ارحمہما کما ربیانی۔ کتھ تھٲیزیو یاد، اگر مےٚ مولوی صٲب گژھن ناراض تہِ گٔژھِن، مےٚ چھُنہٕ پرواہ۔ مولوی صٲب حض یِم میڈیا پٮ۪ٹھ پتہٕ بوزن، تِم چھِ لیٚکہٕ ژاران۔ میٲنِس مقدرس منٛز چھِ لیٚکَے، میٲنِس مقدرس منٛز چھِ پامہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ اللہ تعالیٰ دی یِمو لمحاتو ذٔریعہٕ تہِ نجات انشاءاللہ۔ تتہِ چھُنہٕ وننہٕ آمُت مولوی کرِ دعا تہٕ درجاتن گژھِ بلندی۔ یہِ چھُنہٕ کُنہِ جایہِ وننہٕ آمُت۔ مولوی صٲب تہِ کٔرِن دعا، بہٕ کرٕ نہٕ انکار۔ مولوی صٲبنہِ دعا سۭتۍ چھُنہٕ وننہٕ آمُت کینٛہہ مےٚ گژھِ درجاتن بلندی۔ تتہِ چھُ وننہٕ آمُت ابن ماجہ کہِ حوالہٕ، أمِس مٲلِس تہٕ ماجہِ چھِ درجاتن بلندی گژھان، ییٚلہِ اولادِ صالح چھُ أمۍ سٕنٛدِ خٲطرٕ دعا۔ اللہ اکبر۔ مگر یہِ گژھِ نا پتہ آسٕنۍ بچس، مےٚ کِتھ پٲٹھۍ چھُ دعا کرُن، أمِس کِتھ پٲٹھۍ چھُ دعا کرُن۔ یہِ آسہِ وُنہِ پران، رب اجعلنی، یہِ چھُ غلط۔ أمِس چھِ پتہ باہ زیٖر چھِ رلاوٕنۍ جیٖمس سۭتۍ۔ رب اجعلنی مقیم الصلاة ومن ذریتی ربنا وتقبل دعاء۔ ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم۔ أمِس گژھِ نا پتہ آسٕنۍ، مےٚ چھُ دعا کرُن، رب ارحمہما کما ربیانی صغیرا۔ أمِس گژھِ نا پتہ آسٕنۍ، یہِ تھایی نہٕ ژےٚ تیٚلہِ ژوٗرمِس پٮ۪ٹھٕے یوت، 40مِس پٮ۪ٹھٕے یوت، وُہُر وٲرِس پٮ۪ٹھٕے یوت یاد کینٛہہ۔ أمِس آسہِ سورہ لقمان ذہنس اندر۔ أمۍ کوٚر نا حفظ کورِ، بیٚیہِ کوٚر لڑکن حفظ۔ ییٚلہِ سورہ لقمان یہِ پرِ، تتہِ آسہِ ہٲیِتھ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ۔ رۄب چھُس فرماوان، اَسہِ کٔر وصیت أمِس اِنسانس، کمہِ خٲطرٕ؟ مٲلِس ماجہِ سۭتۍ کٔرۍزِ حُسنِ سلوک، خاص کر ماجہِ سۭتۍ۔ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ، چانہِ ماجہِ چھُ اَکہِ تکلیف پتہٕ بیٛاکھ تکلیف چانہِ خٲطرٕ برداشت۔ یہِ پرٛژھ ژٕ ماجہِ، ییٚلہِ ژٕ رحمس منٛز اوسُکھ لر دِوان، رحمس منٛز اوسُکھ حرکت کران، تٔمِس ٲس قیامتِ صغریٰ یِوان، تٔمِس ٲس قیامتِ صغریٰ یِوان۔ أمۍ چھُ چانہِ خٲطرٕ اَکہِ تکلیف پتہٕ بیٛاکھ تکلیف کوٚرمُت برداشت۔ وۄنۍ کیٛاہ چھُے رۄب ونان؟ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ۔ وۄنۍ بٔنۍ زِ نہٕ رۄب سُنٛدُے یوت شُکُر گُزار، وۄنۍ کٔمۍ سُنٛد شُکُر گُزار بنکھ؟ والدینن ہُنٛد تہِ۔ علماء چھِ اتٮ۪س نۄقطہٕ کران بیان۔ رۄب سٕنٛز شُکُر گُزٲری گٔے کم از کم پانٛژھ وقت نماز پرٕنۍ دۄہس۔ کٔژ وقت؟ پانٛژھ وقت۔ مگر رۄب فرماوان، اکھ بٔنۍ زِ میون شُکُر گُزار، بیٚیہِ کٔمۍ سُنٛد بنکھ؟ مٲلِس ماجہِ ہُنٛد۔ علماء چھِ نۄقطہٕ کران بیان، یُس اولاد پانٛژھ وقت نماز پرن وول آسہِ، اگر نہٕ تٔمِس مول موج روٗد یاد، یُس پانٛژھ وقت نماز آسہِ پران، اگر نہٕ مول موج روٗدُس یاد، اسہِ چھُ خوف، اسہِ چھُ اندیش، رۄب گوٚژھ نہٕ أمِس دپُن، مےٚ ونیٛامے أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ۔ اکھ بٔنۍ زِ میون شُکُر گُزار، بیٚیہِ بٔنۍ زِ والدینن ہُنٛد شُکُر گُزار۔ میٲنۍ شُکُر گُزٲری أنِتھ بجا، پانٛژھ وقت نماز کٔرتھ ادا، مگر پانٛژن وقتن روٗدُے نہٕ مول موج یاد۔ علماء دپان، اسہِ چھُ خوف، رۄب گوٚژھُس نہٕ دپُن، میٲنۍ شُکُر گُزٲری تہِ گٔیی نامنظوٗر۔ تٔمِس بچہٕ سٕنٛدۍ پانٛژھ وقت نماز گوٚژھ نہٕ رۄب کرُن نامنظوٗر، ییٚمِس نہٕ پانٛژن وقتن روزِ یاد پنُن مول۔ تہٕ یہِ گژھِ نہٕ أمِس A for apple, B for bat, C for cat، یہِ گژھِ نہٕ باٹنی، زولجی، کیمسٹری تہٕ فزکس منٛز یہِ سبق أمِس میلن۔ یہِ سبق میلہِ أمِس، ییٚلہِ یہِ پرِ القرآن، الکتاب، الفرقان، الذکر، التبیان۔ قرآن مجیدس چھِ علماء کران بیان، اتھ چھِ 500 ناو۔ کٔژ ہتھ ناو؟ 500 ناو قرآن پاکس۔ پانٛژھ ناو چھِس مشہوٗر۔ اکھ گوٚو الکتاب، القرآن، الفرقان، الذکر، التبیان۔ یِم پانٛژھ ناو چھِ مشہوٗر قرآن پاکس۔ أنِہُن پنُن بچہٕ، جوٗڑِہُن قرآن پاک کِس اتھ رشتس منٛز مضبوٗط۔ تُہۍ وٕچھِو، یہِ آسہِ صُبحن چانہِ خٲطرٕ پٔزۍ پٲٹھۍ سُہ کُل، یُس ژےٚ مرنہٕ پتہٕ تہِ مٮ۪وٕ بخشی، ییٚمہِ سۭتۍ ژٕ قبرِ منٛز تہِ تار لبکھ، محشرس منٛز تہِ تار لبکھ۔ وۄنۍ چھُ یِم درسگاہ کرٕنۍ آباد۔ کرہوکھا؟ کرہوکھا؟ انشاءاللہ۔ چندٕ دِیِو تُہۍ مسجد شریفسٕے۔ مسجد شریفس چھِ ضروٗرت۔ یہِ چھِ مسجد، یتھ چھُ اسہِ حق مسجد شریفسٕے۔ البتہ درسگاہ بناوو، ییٚتِکۍ مسلمان وۄتھن تھوٚد، تِم کرن پانے اعلان۔ اکھ دپہِ، بہٕ حض دِمہٕ ژوٗنٛٹھۍ، ییٚلہِ اللہ تعالیٰ انشاءاللہ مےٚ برکتس اندر پیش کرِ، میٲنۍ حض گٔے سیرِ گٲڑۍ، میٲنۍ حض گوٚو شِشتٕر کوینٹل، میون حض گوٚو فلٲنۍ چیٖز، میٲنۍ حض گٔے سیٖمٹس 10 بیگ۔ أزۍ تھٲیِو تُہۍ وعدٕ کٔرِتھ اللہ تعالیٰ سٕنٛدِس گرس اندر۔ اسہِ چھُ اُمید کہِ انشاءاللہ العزیز، ییٚلہِ تُہۍ از وعدٕ کٔرِو، أزکے پتہٕ لیکھِو تُہۍ اللہ تعالیٰ اجر و ثواب، بیٚیہِ کرِ تُہنٛدٮ۪ن باغاتن تہِ رٲچھ تہٕ برکت، بیٚیہِ کرِ تُہنٛدِس مالس تہِ رٲچھ تہٕ برکت انشاءاللہ العزیز۔ برونٛہہ کُن یِن مسلمان، چندٕ کٔرِو تُہۍ مسجد شریف خٲطرٕ، یتھ تہِ چھِ کینٛہہ ضروٗریات، انتظامیہن چھُ حُکم کوٚرمُت، نہ حض اسہِ تہِ گژھِ یہِ ضروٗریات پوٗرٕ گژھٕنۍ۔ اللہ تعالیٰ کرِ تُہنٛدۍ ظٲہری تہٕ باطنی ضروٗریات تہِ پوٗرٕ، مگر امہِ درسگاہ خٲطرٕ کٔرِو تُہۍ انشاءاللہ العزیز، انشاءاللہ العزیز، أزۍ پنُن پان پریپیئر، أزۍ پنُن پان تیار۔ مےٚ چھُ دٲر دِنۍ، مےٚ چھُ دروازٕ دیُن، مےٚ چھُ سیٖمٹ دیُن، مےٚ چھُ سٮ۪کھ دیُن، مےٚ چھِ شِشتٕر دیُن، مےٚ چھِ سیٖر دِنۍ، مےٚ چھُ فلٲنۍ میٹیٖریل دیُن۔ یُس أزۍ تھایہِ انشاءاللہ العزیز امہِ خٲطرٕ پنُن پان وعدٕ بند، اللہ تعالیٰ کرِ تٔمِس دُنیاہس اندر تہِ آبٲدی عطا، آخرتس اندر تہِ سُرخرویی عطا۔ أسۍ چھِ یِمن بچن ہٕنٛدۍ، اساتذہ کرامن ہٕنٛدۍ، منیجمنٹٕکۍ، ییٚتہِ کِس امام محترم سٕنٛدۍ اور انتظامیہٕکۍ صدر محترم سۭتۍ تمام ممبرن ہٕنٛدۍ چھِ أسۍ مشکور ممنون، یِمو ییٚتھٮ۪نس برادری ہُنٛد کردار برونٛہہ کُن أنِتھ سٲنۍ دِل باغ باغ کٔرۍ۔ أسۍ چھِ جمعیت اہل حدیث تحصیل سری کپوارہ ضلع اسلام آباد کہِ طرفہٕ سٮ۪ٹھاہ تُہنٛدۍ مشکور ممنون۔ اللہ تعالیٰ ہن چھِ تۄہہِ برادری دِژمٕژ، اخوت دیُتمُت، خیر دِژمٕژ، بلٲیی دِژمٕژ، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار پروردگار، ہمو تہٕ غمو نِش کٲسنو پروردگار۔ اللہ تعالیٰ کٔرنو دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ یِم اَسہِ ذمہ دار، یِم اَسہِ پنٕنۍ عزیز شفیق یور آمٕتۍ، یِمن سارنٕے ہٕنٛدۍ جٲیز حاجات کٔرِن روا، طالب علم کٔرِن کامیاب۔ پروردگارا، یہِ مسجد بناون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، گرِ بوزن والٮ۪ن ہُنٛد بوزُن کر قبول۔ پروردگارا، سٲنۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ یتھ گامس منٛز، یتھ علاقس منٛز یُس بیمار، تِمن کر شفا۔ یتھ مجلس منٛز یُس بیمار، تِمن کر شفا۔ مردو منٛز یِم بیمار، تِمن کر شفا۔ مستوراتو منٛز یِم بیمار، تِمن کر شفا۔ یِم ہسپتالن منٛز بیمار، تِمن کر شفا۔ یِم گُزریمٕتۍ اسہِ مٲلۍ مٲج، یار دوس، احباب و اقارب، سارنٕے ہٕنٛز قبر کر پرنور، سارنٕے ہٕنٛز لحد کر پرنور۔ پروردگارا، سارنٕے مومنن ہٕنٛز قبر کر پرنور، مومناتن ہٕنٛز قبر کر پرنور۔ بے اولادن کر اولاد صالح عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ یہِ مجلس سنٛز کرن والٮ۪ن ہٕنٛدۍ قدم کر قبول، یور یِنہٕ والٮ۪ن ہٕنٛدۍ قدم کر قبول، گرِ بوزن والٮ۪ن ہٕنٛدۍ قدم کر قبول۔ اللہ تعالیٰ بنٲونو یِم لمحات تُہنٛدِ خٲطرٕ، سانہِ خٲطرٕ صدقہ جاریہ۔ امیُک فیض کٔرنو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ کامیٲبی سۭتۍ کٔرنو ہمکنار، کامرٲنی سۭتۍ کٔرنو ہمکنار۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. آز چھِ برٛٮ۪سوار، آز چھِ مولوی صٲبن آسان پریپریشن تہِ کرٕنۍ، بیٚیہِ چھُ اَسہِ ہفتہٕ وار اجتماع تہِ آسان، امہِ موٗجوٗب نِمو أسۍ تشریف۔ اللہ تعالیٰ کَرِوٕ تۄہہِ پننِس رحمتس اندر جاے۔ والسلام عليكم ورحمة الله وبركاته.